آسم ارض و سما زیرِ نگین مہر ما۔ گر رشک ڈیشت قرنین و ذوالقرن۔ خدایا بخشتم سلیمانی احتشام، بخشتم سلیمانی۔ خدایا بخشتم سلیمانی احتشام، بخشتم سلیمانی۔ تدبیر و سۭتۍ ہٮ۪تھ آصف۔ خدایہِ، ژٕ چھُکھ یا ذوالجلال والاکرام، ژٕ چھُکھ یا ذوالجلال۔ شيء قدير على كل معبودا، ژٕ چھُکھ یا ذوالجلال والاکرام، ژٕ چھُکھ یا ذوالجلال۔ شيء قدير على كل خدایا، یوٚدوَے بہٕ چھُس ناپۄختہٕ خام، یوٚدوَے بہٕ چھُس۔ ووٚنمو زِ وۄنۍ یہِ بگیٖرو اما گۄنہو۔ وَن حظ سید صٲب، ہے، وَن۔ خدایا، یوٚدوَے بہٕ چھُس ناپۄختہٕ خام، یوٚدوَے بہٕ چھُس۔ عرض کران یِم مسلمان۔ خدایہِ احسان چون بندن چھُ عام، احسان چون معافی ضمیرو ژٕ خبیٖر، معافی الہی خداوندا۔ التماس دعا، التماس۔ خداوندا قسم چھی صلحا، شہدا، شہدائے احد، شہدائے بدر، شہدائے میدان کربلا، اتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کر مجلس بابرکت۔ مجلس کر مجلس نورانی۔ مجلس کر مجلس رحمانی۔ یِم یور مرثی بوزنہٕ آمٕتۍ زن مرد، صغیر کبیر، لۄکٕٹۍ بٔڑۍ، یِم یا گرن منٛز چھِ۔ خداے قسم چھی مولائے متقیان جناب علی مرتضیٰ علیہ الصلوۃ والسلام سارنٕے ہٕنٛدۍ حاجات کر روا۔ خداے قسم چھی مولائے متقیان جناب علی مرتضیٰ علیہ الصلوۃ والسلام سون دینی دنیاوی مشکلات کر آسان۔ آمین۔ خداے قسم چھی باب المراد جناب عباس علیہ الصلوۃ والسلام سون دینی دنیاوی حاجات کر روا۔ آمین۔ خداے قسم چھی شبابی جناب علی اکبر علیہ الصلوۃ والسلام سٕنٛز، ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسٕکۍ جوان رٔچھِکھ از ہر بلا۔ خداے قسم چھِ امام حسین علیل بیمار علی ابن الحسین علیہ السلام۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا، یِم شہر گام بیمار، ہسپتالس بیمار، زیر علاج بیمار، مد نظر بیمار، یتھ گامس منٛز بیمار، یتھ مجلس منٛز بیمار، کینٛژھو بیمار دارو التماس دعا کوٚرمُت۔ خداے قسم چھِ ردائی جناب زینب سلام اللہ علیہا۔ بیٚیہِ چھِ قسم بازوی مقدس جناب عباس علیہ الصلوۃ والسلام، ییٚتھۍ ساتس منٛز کرکھ امام حسین دوا خانُک دوا۔ ییٚتھۍ ساتس منٛز کرکھ شفای کلی عطا۔ صاحبان کارن کر کارس برکت۔ صاحبان تجارت کر تجارتس برکت۔ برکات زمین آسمان کر روزی۔ ییٚمہِ سالُک فصل کامل کر عطا۔ زیارت 14 معصومین کر روزی۔ حج بیت اللہ کر روزی۔ اسہِ کر باباقیان ابی عبداللہ الحسین علیہ السلام محشور۔ خداے قسم چھِ امام حسین پار پار بدنٕکۍ اموات حاضرین کرکھ داخل جنت۔ ییٚمہِ گامٕکۍ تمام ارواح کرکھ داخل جنت۔ سابقان سٕنٛدۍ اموات اسلاف کرکھ داخل جنت۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان کرکھ داخل جنت۔ قبر تِہنٛز کر پُرنور۔ روح تِہنٛدۍ کر پننہِ نام اکرام سۭتۍ مسرور۔ خدا یِمن نہٕ روزگار تِمن کر بپاس جناب عباس علیہ السلام حلال روزی عطا۔ خدا یِمن روزی چھُ سوٗزمُت تِمن کر وسعت رزق عطا۔ خدا یِم امتحان کٮ۪ن میدانن منٛز یا طالب علم چھِ، خدایا قسم چھے شبابی جناب علی اکبر علیہ الصلوۃ والسلام، تِمن کر علمُک بہار عطا۔ تِمن کر کامیابی تہٕ کامرانی عطا۔ خدایا قسم چھے زوج بتول صاحب نظرس تھاو نیاز قبول۔ ہدیہ امام زمان عجل اللہ فرجہ بآواز بلند صلوات۔ یہِ مصنف کران بیان۔ ژلیم حضیض خذلان، گۄنہن گُزران، کرتم کفر۔ ولے ییٚلہِ بہٕ خۄداے سٕنٛدِس وحدانیتس برونٛہہ کنہِ چھُس روزان، اکھ اکھ گۄناہ چھُس بہٕ کران، اکھ اکھ داغ ہن چھِ میٲنِس دِلس لگان۔ ییٚلہِ بہٕ گۄناہ چھُس کران، پتہٕ چھُ میون دِل بنان کرٛہُن، سیاہ گژھان چھُ۔ خۄداے، تِمنٕے گۄنہن کر تہٕ مےٚ گُزران، بہٕ کر چھُس تُہنٛدِس وحدانیتس برونٛہہ کنہِ۔ آسیم ارض و سما، ییٚلہِ مےٚ ژٕ یِمن گۄنہن بخشکھ، آسیم ارض و سما، زمین آسمان مہربان، زوٗن تہٕ آفتاب زیرِ نگینو، کر رشک دیٖشک ذوالقرنینو۔ تیُتھ مقامہ گوٚژھُس بہٕ کرُن حٲصِل، چٲنِس وحدانیتس برونٛہہ کنہِ حضرت ذوالقرنین گوٚژھ مٔشِتھ گژھُن۔ صلوات۔ بخشتم سلیمانی احتشام۔ خداے مےٚ بخش تہٕ تیُتھُے رُتبہٕ۔ بخشتم سلیمانی احتشام، ساتھ ہٮ۪تھ آصف تدبیر۔ ییٚلہِ واریاہو ووٚن، أسۍ اَنو تخت بلقیس حضرت سلیمانس برونٛہہ کُن۔ کس کوٚر نہٕ جُرأت؟ پتہٕ کیٛاہ حض کوٚر أکۍ ملائکن، أکۍ جِنن، آصف بن برخیا ییٚمِس ناو چھُ، أمۍ اوٚن تخت بلقیس برونٛہہ کُن حضرت سلیمانس۔ صلوات۔ تِکیٛاہ بویی چھُ بٲیِس جسمس زن روٗح۔ چشمان تسکینو یلہٕ ترٲوِتھ۔ روح۔ وآل محمد۔ دلس تسلا نور چشمان تسکینو روح۔ سکینو راہ بۄن بوے سکینو وژھِ وٲنِج۔ بویہِ تھٔر ڈوکھ نکھٕ پھیوٚک بویہِ۔ بشارت صٲبا، وَن گۄڈٕ یہِ بیٚیہِ، پَتہٕ وَن بیٚیہِ۔ بویہِ تھٔر ڈوکھ نکھٕ پھیوٚک بویہِ۔ بویہِ تھٔر ڈوکھ بویہِ۔ چھِ لیکھان بویہِ تھٔر ڈوکھ بویہِ۔ یِمُک غم۔ گۄڈٕ پٮ۪ٹھَے وَن، گۄڈٕ پٮ۪ٹھَے وَن بیٚیہِ۔ چھِ لیکھان بویہِ تھٔر ڈوکھ بویہِ۔ یِمُک غم۔ چھِ لیکھان بویہِ تھٔر ڈوکھ بویہِ۔ آہا۔ گٔژھِتھ تان، گٔژھِتھ تان مت کٲنٛسہِ أکِس یہِ کھیوٚکھ جُدا۔ ہاے، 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 ہاے۔ آمیٖن۔ کٔرۍتو۔ گٔژھتن کٲنٛسہِ أکِس یہِ پھیوٚکھ جُدا، کٔرۍتو۔ وٕنکٮ۪ن سٔمِتھ چھُو مومنیٖنو ظٲلمو۔ بوٗزتو منٛز حیات القلوبس، منٛز حیات۔ تحریرو خبرا کران۔ چھِ لیکھان، ییٚلہِ کھوٚت موسیٰ پٮ۪ٹھ طوٗرس، ییٚلہِ کھوٚت موسیٰ۔ تقریرو ہارونس کر۔ چھِ لیکھان، ییٚلہِ کھوٚت موسیٰ پٮ۪ٹھ طوٗرس، ییٚلہِ کھوٚت موسیٰ۔ تقریرو ہارونس فرمونس، بایو گژھُن چھُ اَسہِ سفرس، بایو گژھُن چھُ اَسہِ سفرس۔ تاخیرو ہل نیر مکر۔ بوٗزتو، درٛاے بارٕنۍ وٲتۍ أکِس مُقامس، درٛاے بارٕنۍ وٲتۍ أکِس۔ شریٖرو وترِتھ وٕچھان اکھ۔ وَتھ واجو۔ بوٗزتو، جامہٕ جورا اویزان پٮ۪ٹھ شاخس، جامہٕ جورا اویزان پٮ۪ٹھ شاخس۔ سفیرو وٕچھین دَیہِ سۭتۍ۔ اللهم صل على محمد. تِمے ہارون لاگہِ کُل بدنس، تِمے ہارون لاگہِ کُل بدنس۔ سریرو شہید روٗد بار۔ اللهم صل على محمد وآل محمد۔ راتھ دۄہ رحمتس فصلے چٲنِس نہٕ فصل۔ اللهم صل على محمد۔ ژےٚ ؤنِو ووٚنمو زُو زاہ سیوٚدُے ؤنۍزیو۔ ؤنِتھ ہیٚکیٛاہ ہردے اَمیُک خۄدایہِ، اَتہِ گوٚو سرٕ خم فرازنو گردن فرازنو۔ اللهم صل على محمد وآل محمد۔ خۄدایا، اَدٕ کِتھ پٲٹھۍ سیاہ بختس مےٚ سیاہ۔ اللهم صل على محمد وآل محمد۔ خۄدایا، اَدٕ کِتھ پٲٹھۍ سیاہ بختس مےٚ سیاہ۔ تَلہٕ سا وۄنۍ یہِ لفظا ادایے۔ سپنہِ حمدُک لفظا۔ صلوات۔ اَدٕ کِتھ پٲٹھۍ سیاہ بختس مےٚ سیاہ۔ اپنے حمد و لفظا۔ اللهم صل على۔ خدایا، ادٕ کِتھ پٲٹھۍ سیاہ بختس مےٚ سیاہ۔ لفظا ادائے سپنہِ حمد و اللهم صل على۔ امہِ سۭتۍ جناب عباس علیہ السلام سُنٛد قسم، یوٚتام یہِ پٔتِم چھِ۔ سپنہِ حمد اللهم صل على۔ سپنہِ حمد و اللهم صل على محمد وآل محمد وعجل۔ مےٚ چھےٚ تھپھ، مےٚ چھےٚ تھپھ دامنس زرٕ پرور۔ موضوع یُس سُہ بُلند پایے چھُ مُدعا لولا۔ مےٚ چھےٚ تھپھ دامنس زرٕ پرور۔ چھُ مُدعا لولا اکھ، مٔنٛزۍ مےٚ دِیٖزیو ژور کھِرنہِ۔ سو۔ خداے۔ مقصد باپتھ وَنو، مقصد باپتھ، پتہٕ گژھِ پتہٕ پانے سیوٚد، مگر مقصدٕے چھُ، یہِ وَنان کیٛاہ چھُ، بس مقصد باپتھ وَنو۔ مےٚ چھےٚ تھپھ دامنس زرٕ پرور۔ بُلند پایے چھُ مُدعا لولا۔ صل على محمد وآل محمد۔ خدایا، خدایا، تس بخت بٔڑِس تختس سر وندٕ۔ تس بخت بٔڑِس سر وندس تختس۔ تختس۔ تُلِو اَتھٕ تھوٚد، ووٚن موضوع۔ ؤنۍزیو سُے کرٮ۪م عطایے پروانَے جلہٕ۔ آمین یا اللہ، آمین، آمین۔ مشکل کشا سُنٛد لوگ۔ تس بخت بٔڑِس تختس سر وندٕ۔ پروانَے جلہٕ۔ یا اللہ، یا اللہ، یا اللہ۔ میانہِ بڑِ خدایا۔ تھپھ چھَم اہلِ بیتن ہٕنٛدِس دامانس۔ اللہ میانہِ بڑِ۔